یا گوٗن، یا گوٗن، یا گوٗن۔ یا گوٗن، یا گوٗن۔ ملہوٗن، یا گوٗن۔ آو، بابو درٛاو، بابو آو، بابو درٛاو۔ گام والیو، گرٕ والیو، بابو آو، بابو درٛاو، بابو آو، بابو درٛاو۔ ہتا چھوکا ہو، چھوکا، چھوکا ییٚتہِ ہو۔ یا گوٗن، یا گوٗن، یا گوٗن، یا گوٗن۔ بابا آو۔ اے بابا آو۔ بابا آو۔ بابا آو۔ بابا، آز گوٚو ژےٚ واریاہ کٲلۍ۔ واریاہ کٲلۍ۔ واریاہ کٲلۍ۔ مےٚ چھُ تکلیٖف۔ واریاہ کٲلۍ۔ مےٚ چھُ تکلیٖف۔ کَتھ، کَتھ؟ تکلیٖف چھُم۔ محفل لاگ۔ محفل لاگ۔ محفل لاگ۔ پَکھ۔ خاندارِنۍ کَتہِ چھے؟ خاندارِنۍ چھِ ییٚتہِ۔ مٔہنی کھران۔ مٔہنی کھران۔ مٔہنی کھران۔ بابا، زنان ژور چھِ اَتہِ۔ ییٚتہِ چھِ ژور زنان۔ آ، زنان خۄش۔ زنان خۄش۔ تکلیٖف گژھِ ژَلٕنۍ۔ تکلیٖف ژَلہِ۔ محفل لاگ۔ پٔکِو، پٔکِو۔ محفل لاگ۔ زنان کَتہِ؟ زنان کَتہِ؟ زنان اَنُن۔ زنان اَنُن۔ تکلیٖف چھُس۔ تکلیٖف۔ تکلیٖف۔ وَلَے، وَلَے، بابا چھِ آلو کران۔ زنان اَنُن۔ السلام علیکم بابا۔ السلام علیکم۔ ووٚنُم۔ درٛاوا؟ نہ حظ، وُنہِ نَے درٛاوٕے۔ نہ حظ، وُنہِ درٛاوٕے نہٕ کِہیٖنۍ۔ یِم ووٚن، ووٚن مےٚ نہٕ، ووٚن مےٚ نہٕ۔ ووٚنُم، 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 ووٚنُم۔ احد بب۔ نہ حظ، آز بہٕ تۄہہِ نہٕ تۄہہِ پٮ۪ٹھ کَتھٕے کَرٕ۔ احد بب، چاے کَتھ منٛز چیٚیہِ ہو تُہۍ؟ تکلیٖف چھُ؟ تکلیٖف۔ کَلہٕ دود۔ ہے، تکلیٖف چھُ مےٚ، أمِس چھُنہٕ کینٛہہ۔ کَلہٕ دود چھِ، کَلہٕ دود۔ یِتھَے کٲٹھۍ مےٚ۔ دوا۔ نہ حظ، کِہیٖنۍ نَے گوٚو ییٚتہِ۔ ہے، مےٚ چھُ تکلیٖف، احد بب۔ ژھوٚپ کر۔ دوا۔ نہ حظ، کِہیٖنۍ نہٕ۔ ہے، کر ژےٚ کوٚرُتھ؟ کر ژےٚ کوٚرُتھ دَوہٕے؟ نہ حظ، کِہیٖنۍ نہٕ، قرآنَس سُہ درٛاو، سُہ درٛاو۔ اَتہِ نَے گوٚو کِہیٖنۍ۔ ہے، احد بب، تکلیٖف ہسا اوس مےٚ۔ ہاے، وٕچھ یور کُن، وٕچھ یور کُن۔ وٕچھ یور کُن۔ درٛاوٕے۔ نہ حظ، کِہیٖنۍ نہٕ۔ یہِ چھُ درٛاے وۄنۍ تر۔ نہ، تر وۄنۍ۔ احد بب، تکلیٖف ہے مےٚ اوس، أمِس کَتہِ ووت؟ أتی پرٛارِ، أتی پرٛارِ، أتی پرٛارِ۔ نِم، نِم پتھر، نِم پتھر، نِم پتھر۔ نہ حظ، کِہیٖنۍ نَے گوٚو، اَتٮ۪تھ گوٚو۔ درٛاوٕے۔ درٛاو حظ، درٛاو حظ، درٛاو۔ رٔٹِو حظ بب۔ وۄنۍ نیرو أسۍ۔ السلام علیکم، آز ہاوو تۄہہِ بہٕ پیٖر بب اصل، یُس مطلب واریاہ ٹرینڈس منٛز چھُ آز چلان پیٖر بب۔ تٔمۍ چھُ چلوُن تہِ اصل، وَلہٕ دِمو نظر تٔمِس، ؤلِو۔ وٲتۍ پیٖر بب چھُ آمُت آز أکۍ سُنٛد گرٕ۔ السلام علیکم پیٖر صٲب۔ وعلیکم السلام، ہوئیں گے۔ ٹھیٖک چھِو حظ؟ ٹھیٖک ہوئیں گے۔ اچھا، تُہۍ ؤنۍتو مےٚ کَتھ اَکھ، تۄہہِ کیٛاہ اوسوٕ یہِ ہُتٮ۪تھ بَنومُت؟ کیٛاہ اوس بنومُت؟ اچھا، تُہۍ چھِوا جِن کَڑان کِنہٕ تُہۍ کیٛاہ چھِو، تُہۍ کیٛاہ بَلاے چھِو کَڑان؟ بہٕ چھُس کَڑان ہر کیٚنٛہہ بَلاے، تکلیٖف آسہِ دوٗر کَر۔ آپ نے بہت کچھ کمایا ہے پیر صاحب، کچھ اس کے بارے میں تھوڑا سا بولیے۔ ہوں گے یہ کمائیں گے ہیں، ہاں؟ یہ بات کمائیں گے ہیں۔ اچھا، آڈینس، تُہۍ چھِوا وٕچھان یہِ کیٛاہ چھِ ییٚتٮ۪س وَنان یہِ؟ دل میں یہ ہے، پری ہیں گے ہیں، دل میں ہیں گے۔ دل میں ہیں گے، کیا ہیں گے؟ آپ کہیں گے، آؤ، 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 آؤ۔ عربی۔ اگر تۄہہِ آمُت سمجھ آسِوٕ آمُت، تُہۍ ؤنۍزیو کمنٹن منٛز یہِ کیٛاہ چھُ وَنان۔ عربی۔ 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 ہاں جی۔ اور؟ آیا۔ بیٚیہِ چھُ یِمن پیٖر بابن زیادٕ آسان یِمن زنانن کُن۔ پیٖر بابا، یا۔ زیادہ لڑکیوں کی طرح کیوں جاتے ہو آپ؟ ہوں گے ہیں، لڑکیوں گے میں گے پیار ہیں گے، خاندر کے ہیں گے۔ گۄڈٕ چھِ أمِس زٮ۪و گٔمٕژ روٗٹِتھ، یہِ ہیٚکہِ نہٕ کِہیٖنۍ ؤنِتھ، یِم چھِ کینٛہہ تہِ وَنان۔ بیٚیہِ چھِ یِم کھٲلمٕتۍ اَسہِ زیادٕ نَکھَن، اَسے کٲشرٮ۪و کھٲلۍ یِم زیادٕ نَکھَن، یِم پیٖر ویٖر، یِم فقیٖر ؤقیٖر۔ وۄنۍ ؤنِو حظ بیٚیہِ کینٛہہ وۄنۍ تُہۍ۔ اَمہِ وَرٲے چھُنہٕ تَگان أمِس کِہیٖنۍ۔ دوستو، تُہۍ کٔرۍزیو کمنٹ، یہِ چھا اَصٕل پیٖر کِنہٕ یہِ چھُ غلط؟ السلام علیکم دوستو، اُمید چھِ سٲری دوست آسن ٹھیٖک۔ تہٕ آز بنوو اَسہِ نوٚو ویٖڈیو۔ اَسہِ چھِ اُمید ترٛٮ۪نوٕنی زِ تۄہہِ آسہِ یہِ ویٖڈیو پسنٛد آمُت تہٕ ایکٹنگ تہِ آسہِ اَتھ منٛز الحمدللہ ٹھیٖک گٔمٕژ۔ ٹھیٖک گٔمٕژ۔ تہٕ یہِ ویٖڈیو بنوو اَسہِ اَمہِ موٗجوٗب، یہِ چھُنہٕ مطلب زیادٕ سیٖریَس نیُن کینٛہہ، تہٕ یہِ بنوو اَسہِ اَمہِ موٗجوٗب تاکہِ لُکھ گژھن ایویر گٔژھِتھ، یِم نقلی پیٖر بابا، یِم ڈونگی پیٖر بابا، یِم کِتھ کٲٹھۍ چھِ مطلب لوٗٹان۔ بیٚیہِ چھِ أسۍ یِمن پانے، أسۍ چھِ یِمن پانے کھالان نکھن، بیٚیہِ یِمن پیٖرن ویٖرن، بیٚیہِ چھِنہ، دوست، یِمن بابہن وابہن۔ مےٚ دوستو، یِم ڈونگی بابا چھِ آسان، یِمن چھُ آسان ؤریُک سرٛان کرنَے، پتہٕ چھِ یِہنٛدِس کریکٹرس منٛز شیطان گُسان، تہٕ تَمہِ سۭتۍ چھِ یِم مطلب یِم اورٕ یورٕ چھِ کتھٕ ونان۔ بیٚیہِ چھِ أسۍ کران یِمن کٲشرٮ۪ن زیادٕ اپیٖل، یِمن زنانن کٔرِو رٲچھ، یِمن مہ دِیِو زیادٕ اورٕ یور۔ یِمے زنان چھِ یِمن پیٖر بابہن، ڈونگی بابہن نِش گژھان، یہِ چھُنہٕ سمجھی تران یِم کٔمِس چھِ یِم تٲویٖز آسان کران۔ تہٕ بیٚیہِ ژھٕنِو وۄنۍ سٲرسٕے بلاے۔ اُمید چھِ تۄہہِ آسہِ ویٖڈیو پسنٛد آمُت، پسنٛد یِنس سۭتۍ سۭتۍ کٔرۍزیو لایک، شیر تہٕ بیٚیہِ سبسکرایب۔